اگر تۄہہِ کُنہِ تہِ ایپہِ ہُنٛد پاس وٲرڈ چھُو مٔشِد گوٚمُت تہٕ سُہ نیرِو تۄہہِ وُے یَتھ سیٚٹہِ منٛز، چاہے اِنسٹاگرٛام چھُ یا فیس بُک چھُ یا کانٛہہ تہِ سنیپ چیٹ چھُ یا کانٛہہ تہِ ایپ چھُ یَتھ منٛز تۄہہِ پاس وٲرڈ چھُو، یُس یِم گٔے مین اٮ۪کاوُنٛٹ یا فیس بُک اٮ۪کاوُنٛٹ چھِ یا گوٗگٕل اٮ۪کاوُنٛٹ چھِ تہٕ یا اِنسٹاگرٛام اٮ۪کاوُنٛٹ چھِ، کُنہِ تہِ ایپَن ہٕنٛدۍ پاس وٲرڈ چھِ تِم چھِ یَتھ سیٚٹہِ منٛز. ساروی کھۄتہٕ برونٛہہ چھِ تۄہہِ سیٚٹِنٛگ کَرٕنۍ اوپُن، سیٚٹِنٛگ ییٚلہِ کٔرٕو اَمہِ پَتہٕ چھُ تۄہہِ گوٗگٕل ژھارُن، ہیوٚر پَہَم چھُو تۄہہِ کھالُن یہِ تَلہٕ کَنۍ چھُ گوٗگٕل، یا کٲنٛسہِ آسہِ نہٕ اَتھٮ۪تھ گوٗگٕل سُہ ہیٚکہِ سٔرچَس منٛز پٮ۪ٹھ کَنۍ لیٚکھِتھ گوٗگٕل تہٕ تَتہِ ہیٚکہِ سُہ سٔرچَس منٛز لیٚکھِتھ گوٗگٕل. یُتھُے گوٗگٕل سٔرٕچ کَرِ ہیوٚر پَہَم چھُ کھالُن تہٕ اَتہِ نیرِ تَلہٕ کَنۍ گوٗگٕل تہٕ اَتھ چھُ کِلِک کَرٕنۍ تہٕ یہِ گژھِ اوپُن. کِلِک کَرنہٕ پَتہٕ ہیٚکہِ کٲنٛسہِ رِکَمٮ۪نڈِڈ ٲسِتھ یا کٲنٛسہِ ہیٚکہِ آل سٔروِس ٲسِتھ یا اَتھ ہیٚکہِ واریاہ آپشَن ٲسِتھ یا کٲنٛسہِ ہیٚکہِ ڈایریکٹ آٹو فِل کھٔسِتھ. اَمہِ پَتہٕ چھُ تۄہہِ آٹو فِل کِلِک کَرٕنۍ یا آٹو فِل وِتھ گوٗگٕل اَتھ کَرٕنۍ کِلِک تہٕ اَمہِ پَتہٕ نیرِو تۄہہِ گوٗگٕل پاس وٲرڈ مٮ۪نیجَر، اَتھ پٮ۪ٹھ چھِ کِلِک کَرٕنۍ تہٕ تُہۍ درٛاے تُہٕنٛدۍ سٲری اٮ۪کاوُنٛٹ یِم تۄہہِ فونَس منٛز ٲسِو یا یِم تۄہہِ فونَس منٛز کُنہِ تہِ ایپ لاگ اِن چھُ پَنُن ای میل دیُتمُت تہٕ تَمیُک پاس وٲرڈ درٛاوٕ تۄہہِ یَتھ منٛز. اَمہِ پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ چاہے اِنَسٹاگرٛام چھُ فیس بُک چھُ یا کانٛہہ تہِ ایپ چھِ یَتھ تۄہہِ یَژھان چھُو پاس وٲرڈ ژھارُن ییٚمیُک تۄہہِ پاس وٲرڈ مٔشِد چھُ گوٚمُت تہٕ سُہ ہیٚکِو تُہۍ یَتھ منٛز وٕچھِتھ. تۄہہِ ہاوو بہٕ فیس بُک پاس وٲرڈ کَرٕ بیٚیہِ اوپُن، تَمہِ پَتہٕ چھِ أسۍ ہیٚچھِ چھِ اَتھ چھِ کِلِک کَرٕنۍ تہٕ اَتہِ نیرِ تُہُنٛد پاس وٲرڈ تۄہہِ کیٛاہ چھُو تھوٚمُت تہٕ سُہ نیرِ اَتہِ، یا کُنہِ تہِ ایپ ہیٚکِو تُہۍ یا اِنَسٹاگرٛام یا کانٛہہ تہِ ایپ آسہِ تۄہہِ یَتھ تۄہہِ پاس وٲرڈ آسیو ژھانڈُن تہٕ سُہ نیرِ اَتہِ. ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر.